حسین سُنٛد قاتل چھُنہٕ یزید کینٛہہ، مگر چھِ تِم کوٗفی یِمو کوٗفیو دھوکہٕ دیُت سیدنا حسین رضی اللہ عنہس۔ تِمٕے اَننَے تور اور تِمٕے تہِ کَرِ قتل۔ امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدۍ قٲتِل کٕم چھِ؟ یِم کوفس اندر ٲسۍ، یِمو امام دھوکس اندر تور بُلٲے، پتہٕ کٔرِکھ قتل۔ اہلِ بیت اطہار آیہِ تتہِ شہید کرنہٕ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ یِتھ کٔنۍ زَن تۄہہِ پتہ آسہِ کہِ کۭتیاہ شُبہات چھِ وۄتھان سٲنِس یَتھ عزادٲری پٮ۪ٹھ، یَتھ منٛز اکھ شُبہٕ یہِ تہِ آو کریٹ کرنہٕ کہِ یِم زَن قاتلانِ امام حسین علیہ السلام چھِ، تِم چھِ شیعہ اہل بیت، شیعانِ امیر المؤمنین علیہ السلام۔ اَتھ مُتعلِق کرو آز کینٛہہ کَتھ۔ ہو سکتا ہے ویڈیو گژھِ تھوڑا بوٚڑ پہمتھ، دوستن عزیزن چھُس گُزٲرِش کران، اکھ وٕچھزیو ویڈیو اندس تام، بیٚیہِ کٔرۍزیو پننٮ۪ن دوستن، احبابن، رشتہٕ دارن سۭتۍ یہِ ویڈیو ضروٗر تہٕ ضروٗر شیئر۔ گۄڈٕنِچ کَتھ چھِ اَسہِ ییٚتنَس وٕچھِنۍ کہِ شیعہ کَس چھُ وَنان۔ شیعس مُتعلِق ییٚلہِ أسۍ ڈکشنری کھولان چھِ، ڈکشنری چھِ اکھ لغوی معنی اَسہِ دِوان، ییٚمیُک معنی چھُ پیروکار، کٲنٛسہِ ہٕنٛز پیروی کرٕنۍ، اَتھ چھِ وَنان شیعہ۔ ولی ییٚتنَس چھِ اَسہِ اصطلاحی معنی سۭتۍ ضروٗرت۔ تقریباً چھِ ساروی کھۄتہٕ زیادٕ شخصیات شیعہ وَنان۔ شیعہ ہسا گوٚو سُہ شخص یُس امیر المؤمنین علیہ السلام سُنٛد قٲیِل آسہِ، یُس امیر المؤمنین علیہ السلامس خلیفہ بلا فصل مانان آسہِ۔ ولی ییٚتنَس یُس شخص یَتھ چیٖزس ظٲہِر کران چھُ کہِ امام حسین علیہ السلام کوٚر شیعہ شہید ابن تیمیہ، تٔمِس نِش ییٚلہِ گژھان چھِ، تٔمِس چھِ پرٛژھان، "اَسہِ وَن سا، ژٕ گۄڈٕ شیعہ کَس چھُ وَنان؟" ابن تیمیہ سٕنٛز نظر چھُ یہِ کہِ شیعہ چھِ وَنان تٔمِس شخصس یُس اول حضرت ابو بکر رضی اللہ تعالیٰ عنہس زانان آسہِ، دوٚیُم حضرت عمر رضی اللہ تعالیٰ عنہس زانان آسہِ، تہٕ سیوٚم امیر المؤمنین علی ابن ابی طالب علیہ السلامس زانان چھُ۔ یعنی یُس مخالفت یِم کران چھِ شیعانِ اہل بیت، شیعانِ امیر المؤمنین، سُہ چھُ اتنس یہِ کہِ ترٛیٚیِم ہسا چھُ حضرت علی، نہ کہِ حضرت عثمان۔ اتھ چیٖزس منٛز چھِ یِمن یعنی پانہٕ ؤنۍ تضاد۔ اگر چھُ اسہِ نِش شیعتٕچ ڈیفینیشن اکھ الگ چھُ، أسۍ شیعہ چھِ ونان، شیعتٕچ ڈیفینیشن چھِ اسہِ نِش یہِ کہِ امیر المؤمنین علیہ السلام چھِ خلیفہ بلا فصل۔ خوب، یہِ کتھ ٲس اسہِ نِش ضمناً عرض کرٕنۍ، کیازِ اسہِ ترِ ہا گۄڈٕ فکرِ کہِ شیعُک معنی کیٛاہ چھُ ونان کہِ شیعو ہسا کوٚر امام حسین علیہ السلام شہید۔ وۄنۍ چھِ اَسہِ پتھ کُنتھ نظر ترٛاوٕنۍ کوفس پٮ۪ٹھ۔ کوفس منٛز ٲسۍ ترٛےٚ گروہ زندگی کران۔ ہم ٲسۍ شیعانِ امیر المؤمنین علیہ السلام، ہم ٲسۍ شیعہ عثمانیہ یا یِمن ژھری عثمانی ونان ٲسۍ یا شیعہ عثمانی ونان ٲسۍ، ہم ٲسۍ خوارج زندگی گُزاران۔ ترٛےٚ گروہ ٲسۍ روزان۔ خوب، شیعانِ امیر المؤمنین چھِ سارنٕے پتہ، شیعانِ امیر المؤمنین کم ٲسۍ؟ تِم یِم امیر المؤمنینس خلیفہ بلا فصل مانان ٲسۍ۔ دوٚیِم گروہ شیعہ عثمانی، یعنی تِم شخصیات یِم ونان ٲسۍ حضرت عثمان سٕنٛدِ قتلُک ذمہ دار چھُ امیر المؤمنین علیہ السلام، اگرچہ اوس نہٕ کِہیٖنۍ۔ تہٕ یہِ عثمانی لفظ یُس زن گۄڈٕنیتھ آو جنگِ جملس منٛز استفادٕ کرنہٕ یا جنگِ صفینس منٛز آو استفادٕ کرنہٕ، تتہِ اوس یِوان وننہٕ کہِ أسۍ ہسا چھِ علیٰ دینِ عثمانی، کہِ أسۍ چھِ عثمان سٕنٛدِس دیٖنس پٮ۪ٹھ۔ تہٕ بیٚکہِ سایڈٕ اوس بیٛاکھ گروہ یِم ونان ٲسۍ، أسۍ ہسا چھِ کٔمۍ سٕنٛدِس؟ امیر المؤمنین علی ابن ابی طالب سٕنٛدِس دیٖنس پٮ۪ٹھ۔ ولی یِہوٚے دیٖنِ عثمانی یِم زن ڈیفینیشن یوٗز آیہِ کرنہٕ جنگِ جملس منٛز، جنگِ صفینس منٛز، کہِ اَسہِ ہسا چھُ بدلہٕ ہیوٚن حضرت عثمان سٕنٛدِ قتلُک، یِہوٚے دیٖن بنیو پتہٕ دیٖنِ اموی، تہٕ یِہوٚے شیعہ بنیو پتہٕ شیعہ اموی۔ تہٕ یِمن ہٕنٛز نظر ٲس یہِ کہِ گۄڈٕنِکۍ ترٛےٚ خلیفہٕ، چاہے حضرت ابو بکر، حضرت عمر، حضرت عثمان رضی اللہ تعالیٰ عنہ، یِم ترٛےٚ خلافت ہسا آسہٕ صحیح۔ ولی یُتھُے امیر المؤمنین سٕنٛز خلافت آیہِ، یہِ خلافت چھےٚ تضادٕچ شکار، یہِ خلافت چھےٚ فتنی خلافت، یہِ نسا چھَنہٕ حقیٖقی خلافت کِہیٖنۍ تہِ نہٕ۔ یہِ اوس یِمن امویَن ہُنٛد نظریہ۔ تہٕ اَمہِ کہِ وجہ سۭتۍ امیر المؤمنین سٕنٛز خلافت چھےٚ فتنی خلافت، اَمے موٗجوٗب آو جنگِ جمل، جنگِ نہروان، جنگِ صفین وجوٗدس۔ خوب، اگرچہ سون مسلہٕ ییٚتنس یہِ چھُ کہِ آیا امام حسین علیہ السلام سٕنٛدۍ قٲتِل ٲسیا شیعانِ امیر المؤمنین کِنہٕ بیٚیہِ کانٛہہ اوس؟ اَمہِ موٗجوٗب کہِ یہِ فِکرِ تارنہٕ خٲطرٕ تِم ٲسۍ نہٕ شیعانِ امیر المؤمنین کِہیٖنۍ تہِ نہٕ، اَتھ خٲطرٕ ٲس ضروٗری اَسہِ نظر ترٛاوٕنۍ۔ وۄنۍ پکو أسۍ کربلاہس کُن، مانو أسۍ پننہِ جایہِ یِم کربلاہس منٛز امام حسین علیہ السلامس مقابل ٲسۍ، یِم ٲسۍ کوٗفی۔ آیا یِم کوٗفی ٲسیا شیعہ؟ یہِ چھُ نظر، یہِ چھُ سوال۔ اتنس چھِ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز چھُ یہِ کہِ یُتھُے جنگِ صفین گوٚو، اتنس درٛاے شیعانِ امیر المؤمنین علیہ السلام منٛز اکھ گروہ، یِمن خوارج آیہِ وننہٕ، یِمو امیر المؤمنینس ووٚن، "ژٕ چھُکھ کافر۔" گوٚو اکھ چیٖز۔ دوٚیِم چیٖز گوٚو یہِ، ییٚتنس صلح امام حسن علیہ السلام گوٚو، تتنس تہِ ترٛوو سُہ تیٖتیٛاہو اصحابو، تقریباً 12,000 اصحابو ترٛوو سُہ تتنس یَلہٕ، اگرچہ زیادَے تہِ تعداد چھُ یِوان وننہٕ۔ تِمو ترٛوو سُہ تتس یَلہٕ، تِمو ترٛوو امام حسن یَلہٕ تہٕ گٔے بیٚیِس أکِس گروہس منٛز شُمار۔ آیا یِمن تہِ ونوا شیعہ؟ نہ، یِم تہِ چھِنہٕ شیعہ۔ یِمو خود امام حسن یَلہٕ ترٛوو، یِمو خود امام علی علیہ السلام یَلہٕ ترٛوو، یِمن کِتھ کٔنۍ وَنو أسۍ یِم چھِ شیعہ؟ یِم شیعہ ییٚلہِ یَلہٕ أسۍ ترٛاوان چھِ، اَمہِ پَتہٕ یِم کوفَس منٛز گِنے چُنے شیعہ بَچان چھِ، یُتھُے معاویہ اقتدارَس پٮ۪ٹھ یِوان چھُ، یہِ چھُ شخصَس أکِس بَناوان اَتیُک حاکم، ییٚمِس ناو آسان چھُ زیاد ابن ابی۔ أمِس شخصَس بَناوان حاکم اَتیُک، أمِس شخصَس چھِ پرٛٮ۪تھ اَکھ شیعہ مدِ نظر آسان۔ یہِ پرٛٮ۪تھ أکِس شیعس زانان آسان، اَمہِ پَتہٕ گژھان أمِس شیعس ژھانٛڈان، أمِس ژھٕنان قتل کٔرِتھ۔ رِوایتَن منٛز چھُ آمُت کہِ اگر کانٛہہ شیعہ پہاڑس پٮ۪ٹھ تہِ اوس آسان یا اگر کانٛہہ شیعہ کَنٮ۪ن تَل تہِ اوس آسان، تٔمِس اوس ژھٕنان قتل کٔرِتھ۔ وۄنۍ یِم شیعہ بچے قتلہٕ تلہٕ، یِم نہٕ قتل آیہِ کرنہٕ کِہیٖنۍ، تِم ژٔلۍ مُختٔلِف علاقن منٛز، ییٚتنَس شیعن ہٕنٛز آبٲدی ٲس، مثال کے طور پر خراسان گٔے، مثال کے طور پر قم وغیرہ آے۔ اتھ متعلق ابن ابی حدید ونان کہِ معاویہن ہسا سوٗز خۄشک سٲلی پتن اکھ خط، یتھ خطس منٛز لیکھِتھ اوس، تِم شخص یِم اہل بیت اطہارن ہٕنٛدۍ قول نقل کران چھِ، یا أسۍ ونو یِتھ کٔنٮ۪تھ امیر المومنین سٕنٛدۍ فضٲیل نقل کران چھِ، تِمن متعلق چھےٚ چٲنۍ مسئولیت تمام۔ یعنی ژٕ یہِ کینٛژھا یژھکھ، ژٕ ہٮ۪ککھ تِمن سۭتۍ انجام، ژےٚ خٲطرٕ چھِ پرٛٮ۪تھ اکھ کٲم تِمن خٲطرٕ انجام دِنۍ جٲیز۔ تہٕ یِتھے کٔنۍ تَمہِ پتہٕ آو زیاد ابن سمیہ تہِ بناونہٕ خلیفہٕ، یُس زن ہم کوفس منٛز آو خلیفہٕ بناونہٕ، ہم بصرہس منٛز آو خلیفہٕ بناونہٕ۔ أمِس تہِ آو حُکم دِنہٕ، پرٛٮ۪تھ جایہِ ییٚتنَس ژےٚ کانٛہہ شیعہ ابی طالب، شیعان امیر المومنین نظرِ گژھنَے، قتل و کشتار۔ اتھ متعلق کہِ زیاد ہسا اوس شیعان امیر المومنین علیہ السلامن قتل کران، اتھ متعلق طبرانی پننہِ کتابہِ معجم الکبیرس منٛز فرماوان کہِ زیاد ہسا اوس شیعان اہل بیت امیر المومنین علیہ السلامن ژھٲنٛڈِ ژھٲنٛڈِ، گۄڈٕ اوسُکھ ژھانٛڈان، تَمہِ پتہٕ اوسُکھ قتل ژھٕنان کٔرِتھ۔ تہٕ یِتھے کٔنٮ۪تھ دیدگاہ ہیثمی تہِ ونان کہِ یہِ کینٛژھا طبرانی ونان چھُ، یہِ ہسا چھُ از لحاظ رجال صحیح، اتھ منٛز چھُنہٕ شک و شبہات کِہیٖنۍ۔ تہٕ واریاہ زیادٕ اہل تسننن ہٕنٛدۍ مفسران یا تواریخ دان، یِم تواریخ لیکھن وٲلۍ چھِ، تِم تہِ اتھ کتھِ اقرار کران کہِ معاویہن ہسا سوٗز فلٲنۍ شخص، أمۍ سٕنٛدۍ دٔسۍ یُس تہِ کانٛہہ شیعہ کوفس منٛز زندگی گُزاران اوس، سُہ کٔرِوُن سا قتل۔ یِتھے کٔنٮ۪تھ ابن اثیر پننہِ کتابہِ کاملس منٛز فرماوان کہِ یہِ زیاد چھُ سُہ شخص ییٚمۍ پننہِ حکوٗمتس منٛز ساروی کھۄتہٕ زیادٕ قتل و کشتار کوٚر۔ کُہُنٛد قتل و کشتار؟ زیاد سٕنٛدِس حکوٗمتس منٛز اگر نظر کرو، کٕہٕنٛز قتل و کشتار؟ ہیوٚر کُنتھ ترٛوو نظر شیعان امیر المومنین علیہ السلامن ہُنٛد۔ یا یِتھے کٔنٮ۪تھ ابن حجر ونان پننہِ کتابہِ لسان المیزانس منٛز کہِ زیاد چھُ سُہ شخص یُس گۄڈٕنٮ۪تھ امیر المومنین سٕنٛدیو یِمو دوستدارو منٛز اوس۔ ولی یُتھُے یہِ معاویہ سۭتۍ رلیو، تمام تِم امیر المومنین علیہ السلام سٕنٛدۍ دوست یِم کوفس منٛز زندگی گُزاران ٲسۍ، یا یہِ بنیو ساروی کھۄتہٕ بوٚڑ دُشمن امیر المومنین تہٕ اہل بیت اطہارن ہُنٛد، تہٕ تمام تٔمۍ سٕنٛدۍ تِم دوست ژھٕنِن قتل کٔرِتھ۔ یوٗتاہ گژھنہٕ پتہٕ وۄنۍ اگر کانٛہہ شیعہ اتھ منٛز بچومُت اوس، اتھ کوفس منٛز روٗدمُت اوس، تِم کٔرِکھ قید۔ تقریباً چھِ یِوان حدیثن منٛز، رِوایتن منٛز، تقریباً 12,000 الی 15,000 نفر آیہِ ابن زیاد سٕنٛدِ دٔسۍ قید کرنہٕ، قٲد خانس منٛز ترٛاونہٕ کہِ یِم گژھن نہٕ امام حسین علیہ السلامس گژھٕنۍ مدد کرنہِ۔ وۄنۍ کرو نظر کربلہٕ کٮ۪ن تِمن قاتلینن کُن، یِم امام حسین علیہ السلامس مد مقابل ٲسۍ۔ یِمو منٛز عمر ابن سعد ابن ابی وقاص اوس، یِمو منٛز شمر ذی الجوشن اوس، یِمن منٛز شبث ابن ربیع اوس، یِمن منٛز حجار اوس، یِمن منٛز حرملہ اوس، یِمن منٛز سنان اوس، یا باقٕے افراد۔ اکھ افرادہ چھُنہٕ یِمو منٛز ییٚمِس أسۍ وَنہو کہِ یہِ چھُ شیعہ امیر المومنین علیہ السلام، نہ چھُ تواریخس منٛز میلان کہِ یہِ چھُ شیعہ امیر المومنین علیہ السلام۔ اگر وۄنۍ کانٛہہ اوسمُت تہِ چھُ، سُہ چھُ اوسمُت جنگِ صفینس تام، تَمہِ پتہٕ چھُ خوارجن سۭتۍ ملحق گوٚمُت۔ یا چھِ یِم شخص خوارج، نتہٕ چھِ یِمو منٛز بنی امیہ ہن ہٕنٛدۍ کارکُن۔ وۄنۍ اگر خود امام حسین علیہ السلام سٕنٛز نظریہ وٕچھو، امام حسین ونان کہِ یِم مےٚ مد مقابل چھِ، تِمن آلو کران کہِ شیعان ابو سفیان، تِم شیعہ یِم ابو سفیان سٕنٛدۍ پیروکار چھِ، تِم ہسا ٲسۍ مےٚ مد مقابل خود کربلہٕ کِس میدانس منٛز تِمن آلو کران اتھ ناوٕ سۭتۍ۔ یا یِتھے کٔنٮ۪تھ حضرت زہیر ابن قین، یُس زن پانہٕ تہِ شیعہ اوس نہٕ کِہیٖنۍ، شیعہ امیر المومنین اوس نہٕ کِہیٖنۍ، بلکہِ سُہ اوس پانہٕ شیعہ عثمانی۔ یُتھُے سُہ جنگس منٛز گژھان چھُ، درمیان میدانس منٛز وسان، اتنس چھُس اکھ شخص یِوان مدِ مقابل، زہیر، ژٕ اوسُکھ نا اسہِ منٛز، ژٕ اوسُکھ نا شیعہ عثمانی، ژٕ کیازِ گوٚکھ أمِس سۭتۍ؟ ژٕ اسہِ شیعو منٛز اوسُکھ، شیعہ عثمانیو منٛز اوسُکھ، ژٕ کیازِ گوٚکھ امام حسین علیہ السلامس سۭتۍ ملحق؟ یِم چھِ تِم چیٖز یِم اَسہِ ہٲوِتھ چھِ دِوان کہِ اَتنَس ٲس شیعس زٕ ٹٔرمہٕ، یا اوس شیعان امیر المومنین، نَتہٕ اوس بدل کانٛہہ۔ اگر چھُ تِمن دھوکہٕ اوسُکھ دیُتمُت کہِ اَسہِ ہسا چھُ ہُہ کرُن تہٕ یہِ کرُن، تَتھ کُن چھُنہٕ اَسہِ گژھُن کِہیٖنۍ تہِ نہٕ۔ تِمو بِچارو اوس پانہٕ دھوکہٕ کھیوٚمُت، یِم وَنان ٲسۍ أسۍ چھِ شیعہ عثمانی، نہ کہِ تِم ٲسۍ نہٕ شیعہ عثمانی کِہیٖنۍ، بلکہِ شیعہ اُموی ٲسۍ تِم۔ خب، یا یِتھَے کٔنۍ چھِ اَسہِ کینٛہہ رِوایتہٕ میلان، یِم وَنان أسۍ امام حسین علیہ السلامس، العیاذ باللہ، العیاذ باللہ، کربلہٕ کِس میدانس منٛز، ژٕ چھُکھ اپزیٲرۍ سُنٛد فرزند، ژٕ چھُکھ اپزیور، العیاذ باللہ۔ یِم امام حسین علیہ السلامس وَنان أسۍ، ژٕ چھُکھ تٔمِس شخص سُنٛد فرزند، ییٚمۍ دیٖن ذلیل کوٚر، العیاذ باللہ۔ آیا شیعہ امیر المؤمنین آسہِ، تَمہِ پتہٕ دِیہِ سُہ امیر المؤمنینس یِژھ تہمت کہِ ژٕ چھُکھ یِتھ کٔنٮ۪تھ؟ یِم چھِ تِم شوٲہِد، تِم گواہ اَسہِ میلان تاریٖخس منٛز، یِمو سۭتۍ اَسہِ فِکرِ تران چھُ کہِ کربلہٕ کِس میدانس منٛز یِم زن ٲسۍ، یِم ٲسۍ نہٕ شیعان امیر المؤمنین، یِم ٲسۍ نہٕ شیعان حیدر کرار کِہیٖنۍ تہِ، بلکہِ یِم ٲس بدل اکھ شخصیت، یتھ کُن زن تاریٖخ بٔرۍ بٔرۍ چھُ۔ انشاءاللہ نٔیِس پروگرامس منٛز کرو أسۍ تۄہہِ نِش عرض، آیا یزید اوسا اتھ منٛز ملحق کِنہٕ کِہیٖنۍ تہِ نہٕ؟ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔